چھُ نیوٗ این ایل جی والیو نیشنل سِکیورٹی گاڈ ٲسۍ پَنٕنی گرِ پَنٕنِسٕے کوچس منٛز اکھ مکان ترٲوِتھ اوس سُہ پیٚترٕ سٕنٛدۍ گرِ سُہ اوس پَران. بہٕ نہ حظ ٲسٕس نہٕ بَر نیبر نیرٲنی, بہٕ ٲسٕس نہٕ لال چوک تہِ پوٗرٕ پَتہ کِہینۍ, بہٕ ٲسٕس بٔرکہٕ دِوان, مےٚ ترٛوو بٔرکہٕ ؤرکہٕ پَتہٕ پَتہٕ اوس مےٚ پیٚوان دۄہے کوٹس منٛز گژھُن, دۄہے چوکہِ پٮ۪ٹھ گژھُن, دۄہے کَمپن گژھُن ژھانڈنہِ. ییٚلہِ مےٚ سُہ یہِ لَکھتہِ جِگر نیوٗکھ, مےٚ دوٚپ مےٚ روٚگ سورُے نِظامٕے. اِنڈین گورمینٹس چھِ أپیٖل اِنڈِپینڈنٹ کمیشن بیٚہنٲوِن, آزادانہٕ کمیشن بیٚہنٲوِن, سٲنۍ بچہٕ کٔڑِن سا تِم کَتہِ چھِ تھٲمٕتۍ. ہم یہِ نہ دِل کہِ اَندر چھُنہٕ دِلس اَندر خیال, خبر مورمُت آسیٚکھ, ہُتٮ۪ن آسیٚکھ, اگر وَنان تہِ چھُ کانٛہہ تَمہِ سۭتۍ چھُ شرارت کھسان, أمۍ کیازِ ووٚن یہِ برونٛٹھ کَنۍ سُہ مورُکھ. أسۍ چھِ تٔمِس رٔتِس وۄمیدوار, اَکہِ نَتہٕ اَکہِ دۄہ یی سُہ واپَس.